ٹاٹھیو بچو، السلام علیکم۔ أسۍ چھِ سٔتمہِ جمٲژ ہُنٛد کٲشرُک سبق چھِ أسۍ راتہٕ پٮ۪ٹھ پران، پلاسٹک۔ آز چھو تۄہہِ اَتھ گرِ خٲطرٕ کٲم۔ راتھ لیکھۍ اَسہِ اَمِکۍ کینٛہہ سوال، آز چھِ اَتھ بیٚیہِ سوال۔ گۄڈٕنیُک چھُ، 10 پلاسٹک چیٖزن ہٕنٛدۍ ناو لیکھِو۔ یُس یہِ تُہۍ وٕچھِو گرس منٛز تہِ کۭتیٛاہ چیٖز چھِ أسۍ پلاسٹکٕکۍ استعمال کران دۄہ دِش۔ گرس منٛز تہِ اگر تُہۍ ترٛٲیِو اورٕ یورٕ نظر، کۭتیٛاہ پلاسٹک چیٖز چھِ۔ یُس یہِ موم جام چھِ، کُرسی چھِ پلاسٹکٕچ، بالٹیٖن چھُ، لوٹہٕ چھُ، پلیٹ چھُ، دنٛدٕ بُرُش چھُ، میز چھُ، یا بٲتلہٕ چھِ گرس منٛز پلاسٹک چھِ آسان، قلم چھُ، چمچہٕ چھِ پلاسٹکٕکۍ۔ دوٚیِم سوال چھُ، پلاسٹکُک موٗلہٕ مواد کَمہِ نِش چھُ حٲصِل یِوان کرنہٕ؟ پلاسٹکُک موٗلہٕ مواد چھُ پیٹرولیم تہٕ قُدرتی گیسو نِش حٲصِل یِوان کرنہٕ۔ یہِ پوٚر اَسہِ راتھ تہِ۔ ترٛیٚیِم سوال، پلاسٹک کیٛازِ چھُ دۄہ کھۄتہٕ دۄہ پریشٲنی پٲدٕ کران؟ دَپان، یُس ہسا یہِ پلاسٹک چھُ، یہِ کیٛازِ چھُ سانہِ خٲطرٕ دۄہ کھۄتہٕ دۄہ پریشٲنی پٲدٕ کران؟ تِکیٛازِ یہِ نہ چھُ زٔمیٖنَس منٛز گلان، نہ چھُ ہۄژان، نہ چھُ میٚژِ سۭتۍ شرٛپان۔ تَوَے چھُ یہِ سانہِ خٲطرٕ کران پریشٲنی پٲدٕ۔ ژوٗرِم سوال چھُ، پالیٖتھیٖن لِفافو بدلہٕ کیٛازِ گژھن کاغذٕکۍ لِفافہٕ تہٕ کپرٕکۍ ٹھیلہٕ استعمال کرٕنۍ؟ تِکیٛازِ ییٚمہِ ساتہٕ أسۍ کاغذو لِفافہٕ کرو استعمال، اگر أسۍ یہِ نٮ۪بر ترٛٲوِتھ شیرو، یہِ چھُ أتی میٚژِ منٛز ہۄژان۔ کپرٕکۍ ٹھیلہٕ اَنو أسۍ، کرو گرِ، اَنو تَتھ منٛز بازرٕ کینٛہہ سودا وودا، چھَلو یہِ ٹھیلہٕ ہن، تھاوو بیٚیہِ۔ اَمہِ سۭتۍ چھُ سون اوٚنٛد پوٚک روزان صاف۔ چاروایَن کیٛاہ نۄقصان چھُ واتان موم جام لِفافو سۭتۍ؟ دَپان چاروٲے ہسا ییٚلہِ بے خبری منٛز چھِ یہِ موم جام نٮ۪نٛگلاوان، تہٕ یہِ چھُ یِمَن یٔڈ منٛز واتان، شِکمَس منٛز، شِکَم گٔے یٔڈ۔ تہٕ ییٚلہِ نہٕ یہِ موم جام چھُکھ شرٛپٲنی، یہِ چھُکھ أتی یٔڈ منٛزَے روزان تہٕ چھُ یِم مَران۔ پلاسٹک چیٖزَن ہٕنٛدۍ فٲیدٕ تہٕ نۄقصان تہِ لیکھِو۔ اَکھ چھِ لیکھٕنۍ فٲیدٕ تہِ تہٕ نۄقصان تہِ۔ گۄڈٕ لیکھو أسۍ فٲیدٕ۔ یِم چھِ خۄشوٕنۍ آسان، یِم چھِ سرٛوگۍ آسان، یِم چھِ لُطۍ آسان، یِم چھِ واریاہ دٔرۍ آسان، یِم چھِ بَجہِ بَجہِ عمارژٕ بَناونہٕ خٲطرٕ واریاہَن طریٖقَن منٛز استعمال سَپدان۔ یا گَرِ چھِ أسۍ بجلی فِٹِنٛگ کَران، اَتھ منٛز تہِ چھُ سورُے پلاسٹک گژھان استعمال۔ پَتہٕ گوٚو نۄقصان۔ یِم چھِ سون ماحول اولوٗدٕ کران۔ ماحول گوٚو اوٚنٛد پوٚک، اولوٗدٕ گوٚو موٚکُر چھِ کران۔ یِم چھِنہٕ زٔمیٖنَس منٛز ہۄژان یا گلان۔ یِم چھِ سارنٕے زُو زٲژَن ہٕنٛدِ خٲطرٕ مُضِر۔ یِم چھِنہٕ فصلَس وۄپدن دِوان۔ فصل چھُنہٕ بَوان زٔمیٖنَس منٛز کینٛہہ۔ یِم چھِ زٔمیٖنَس پھانٛٹھ بَناوان۔ پھانٛٹھ زٔمیٖن کیٛاہ گوٚو؟ سُہ زٔمیٖن یُس نہٕ فصل وۄپداونَس منٛز لاگہِ۔ اگر أسۍ زٔمیٖنَس منٛز کُنہِ جایہِ ترٛاوو موم جام، دِمو دٲرۍ دٲرۍ، تَتھ زٔمیٖنَس منٛز چھُنہٕ پَتہٕ فصل وۄپدان کِہیٖنۍ تہِ۔ ٹاٹھیو بَچو، یِم کامہِ ہن کٔرِو تُہۍ۔ وۄنۍ چھِ اَتھ سبقَس پلاسٹِکَس بیٚیہِ واریاہ کٲم، سُہ کَرو أسۍ صُبحَس۔ تہٕ یہِ کامہِ ہن لیکھِو تُہۍ پننہِ کاپی پٮ۪ٹھ، تہٕ اِنشاء اللہ صُبحَس کَرو بیٚیہِ کٲم تہٕ مۄکلاوو یہِ لیسن۔